آز تھٔچِس واریاہ زیادٕ۔ مےٚ چھُ باسان بہٕ گژھٕ اَندر، بہٕ کَرٕ آرام۔ اوے، ہٮ۪کتھ تہِ روٗز نہٕ کِہیٖنۍ۔ نہ چھُنہ صلاح آرامٕے کَرٕ بہٕ۔ آز کھٮ۪مہٕ تہِ نہٕ بہٕ کِہیٖنۍ، ژھٕنُس بَلاے۔ ییٚلہِ سُہ کۭتِس کالَس؟ مٔمی، بہٕ گژھٕ سکوٗل۔ تَتہِ مےٚ پانہٕ پوٚر شیٚیِمہِ تام تہٕ ییٚلہِ نہٕ بہٕ لٔجِس کُنہِ تہٕ ژٕ کَتھ لَگَکھ؟ مٔمی، وۄنۍ کیٛاہ کَرٕ؟ محنتٕے بیٚہہ، بیٚہہ، یوٗرۍ کَرِ ہاکھ تھوٚپُے ژےٚ۔ مٔمی، بہٕ کھٮ۪مہٕ ہا گۄڈٕ بَتہٕ۔ وُنہِ حظ چھےٚ سُل، نیر۔ مٔمی، اَکُے مِنَٹ۔ دوٚپمَے، وُنہِ چھےٚ سُل، نیر۔ لگان کُنہِ۔ پَتہٕ دِمہٕ زانٛہہ وُنہِ پٮ۪ٹھ ٲس مےٚ۔ رَس کَڑ ژوٗر۔ نیر۔ واے خۄدایا، پَنٕنۍ موج آسہِ ہا، سۄ ما کَرِ ہا ویٖروٕے ناو۔ سۄ ٲس مےٚ دِوان پَنتُل تھوٚد تُلنہِ۔ پٔزۍ پٲٹھۍ پَنٕنۍ موج گٔے پَنٕنۍ۔ جلدی، کَتھ لَگہِ تِم؟ وُنہِ مۄکلووُتھ نہٕ ژےٚ؟ مٔمی، کَران ہے چھَس۔ کر جلدی، پَتہٕ چھِ کھٮ۪وان ترٛکھ، کٲم چھِکھ نہٕ کران اَکھ تہِ۔ مٔمی، بہٕ کھٮ۪مہٕ گۄڈٕ بَتہٕ۔ وۄنۍ چھےٚ سُل، وۄتھ، وۄتھ، وۄتھ۔ بہٕ چھَس یتیٖم کوٗر، کۭژاہ چھَس مجبوٗر، اَکہِ اَکہِ ساری ژٔلۍ۔ میٲنۍ موجی، بہٕ کَس سوزَس ییٚتہِ؟ تۄہہِ زانٛہہ آسٮ۪م نہٕ گٲنٛس لوٚگمُت اَتھ، یہِ ماجہِ کَرنَس وۄنۍ یہِ کٲم تہِ۔ واے خۄدایا، مےٚ تہِ پَزِ ماجہِ نِش، بہٕ تہِ بیٚہمہٕ تٔتی۔